ادھر کولر ہے، ادھر کولر۔ چل، میں بھی آؤں گا ادھر۔ الحمد لأهله والصلاة على أهله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آز یۄس یہِ محفل چھِ، یہِ محفل چھَنہٕ فقط اَکہِ کِتابہِ ہٕنٛز رسمِ رونمٲیی کینٛہہ، بلکہِ یہِ محفل چھِ اَکہِ فکری، ادبی، تہذیٖبی خدماتن ہٕنٛدِ اعترافُک جمع، یُس تُہۍ ہر محرمہٕ برونٛہہ ییٚتٮ۪تھ جمع چھِو گژھان۔ یہِ چھُ دراصل یِہوٚے زِ أکۍ نفرن چھُ ییٚتہِ اکھ خدمت کٔرمٕژ، ادبی حسابہٕ، رثٲیی حسابہٕ، مرثیُک حسابہٕ، نوحُک حسابہٕ۔ یہِ چھُ دراصل تَمیُک اعتراف زِ یہِ خدمت ہسا چھِ آمٕژ کرنہٕ، یہِ عبادت چھِ آمٕژ کرنہٕ۔ معروف شاعر اہل بیت جناب اختر حسین میر صٲب، تٔمۍ سٕنٛدِ مجموعٕچ نوحن ہٕنٛز رسمِ رونمٲیی چھِ ییٚتہِ۔ یہِ چھُنہٕ أمۍ سُنٛد گۄڈٕنیُک مجموعہ کینٛہہ، بلکہِ ژوٗرِم مجموعہ چھُ۔ تہٕ ژۄن مجموعن ہٕنٛدۍ مُسلسل نیرُن، یہِ چھُ اَمہِ چیٖزٕچ علامت زِ یِمو چھِ پنٕنۍ زندگی وقف کٔرمٕژ اہلِ بیتن ہٕنٛدِس خدمتس منٛز۔ یِمو چھِ پنٕنۍ زندگی وقف کٔرمٕژ امام حسین علیہ السلام۔ اس لیے چھُس بہٕ پننہِ طرفہٕ، تُہنٛدِ طرفہٕ یِمن مبارکبٲدی عرض کران یتھ ادبی خدمتس پٮ۪ٹھ، اتھ ادبی عبادتس پٮ۪ٹھ۔ سٲنِس مذہبس منٛز چھُ دراصل مرثی تہٕ نوحہ اکھ خاص اہمیت تھاوان۔ یہِ چھُنہٕ فقط اظہارِ غمٕے یوت کینٛہہ، بلکہِ اَمی نوحن تہٕ یِموٕے مرثیو تہٕ اَمی عزادٲری چھِ سون مکتب تہٕ سون مذہب زِندٕ تھوٚومُت۔ سختین منٛز، مُشکلاتن منٛز، ییٚمہِ ساتہٕ دُنیا یتھ مکتبس خلاف اوس، تَمہِ ساتہٕ دِژ یِموٕے نوحو تہٕ یِموٕے مرثیو سٲنِس مکتبس اکھ نوٚو روح زِندٕ تہٕ جاوید تھوٚومُت۔ اس لیے چھےٚ لۄکٕٹ کٲم، اگر کربلاہس منٛز امام حسین علیہ الصلوۃ والسلام حق و باطل پننیو قربٲنیو سۭتۍ فرق کوٚر، تیٚلہِ چھُ یہِ نوحہ تہٕ یہِ مرثی تٔتھۍ ترویج کران، تٔتھۍ حق و باطلس فرق کران۔ تُکنُے چھُ واتناوان۔ امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماوان، من قال فینا بیت شعر، ییٚمہِ تہِ سانہِ خٲطرٕ اکھ بیت شعر، اکھ بیت، بنى الله له بيتا في الجنة، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز اکھ گرٕ بناوان۔ امامو چھِ یِمن شٲعرن، یِمن نوحہ ونن والٮ۪ن، مرثی ونن والٮ۪ن واریاہ قدردٲنی کٔرمٕژ، واریاہ عزت کوٚرمُت۔ پانس سۭتۍ ٲسِکھ بیٚہناوان، دُنیا تہِ ٲسِکھ دِوان، ٲخرت خٲطرٕ دُعا تہِ ٲسِکھ کران۔ اس لیے یہِ چھُ اکھ عبادت، یہِ نوحہ لیکھُن۔ تہٕ یِتھ پٲٹھۍ اختر صٲبن یہِ کٲم مُسلسل کٔرمٕژ چھِ، یہِ چھِ اکھ بٔڑ عبادت۔ یہِ چھَنہٕ اکھ ادبی سرگرمی یٲژ، بہٕ لیکھٕ خبر کۭژاہ کِتاب، یہِ چھِ ادبی سرگرمی۔ کانٛہہ لیکھِ ناول، کانٛہہ لیکھِ افسانہٕ، یہِ چھِ ادبی سرگرمی۔ مگر ییٚمۍ امام حسین علیہ السلام یا کربلا یا اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ شعر لیوٚکھ، یہِ چھَنہٕ ادبی سرگرمی، یہِ چھِ اکھ عبادت، یہِ چھِ اکھ خدمت۔ سۄ عبادت، ییٚمہِ عبادتُک اجر امام جعفر صادق علیہ الصلوۃ والسلام چھُ تھوٚومُت جنت چھُ۔ کِتابہِ یۄس یہِ، یِم نٔوۍ شعر چھِ آمٕتۍ، نٔوۍ یِم چھِ آمٕتۍ۔ کربلاہَس منٛز کوٚر جناب زینب سلام اللہ علیہا حضرت سجاد علیہ الصلوۃ والسلام اکھ کٲم۔ سُہ پیغام کوٚرُکھ کربلا۔ مگر دُنیاہَس تام کمو واتنوو؟ دُنیاہَس تام واتنوو أمی مرثی تہٕ أمی نوحہ۔ گوٚو یہِ نوحہ وَنَن وول، نوحہ پَرَن وول، یِتھ پٲٹھۍ چھُس ترٛاوان نظر توٚتَتھ تامَتھ، مےٚ چھِ کٔشیٖرِ ہِنٛدۍ، پنٛنہِ وادی ہِنٛدۍ بٔڑۍ بٔڑۍ نوحہ پَرَن وٲلۍ تہِ نظرِ۔ یہِ چھُنا اَمیُک اعتراف زِ یِمَن سارنٕے چھِ یہِ فِکر، یہِ مواد عطا کران جناب اقدس۔ یہِ چھُ اکھ بٔڑ عظیٖم واقعہٕ۔ بہٕ اوسُس وَنان زِ یہِ کٲم امام حسین علیہ السلام، یہِ کٲم جناب زینبن کٔر، یہِ کٲم حضرت سجادن کوٚر، سۄے کٲم چھِ، سُے عاشورُک پیغام چھِ یِم شعرا پننِس شعرس منٛز تہٕ پننٮ۪ن نوحن تہٕ پننٮ۪ن مرثین منٛز۔ پتہٕ تِم شٲعر، اہلِ بیتن ہٕنٛدۍ شٲعر ٲسۍ تن، کمیل اسدی ٲسۍ تن، بیدل خزائی ٲسۍ تن، سُہ محتشم کاشانی ٲسۍ تن، سُہ مرزا دبیر ٲسۍ تن، سُہ میر انیس ٲسۍ تن یا سُہ اختر حسین میر صٲب ٲسۍ تن۔ اگر أمۍ سٕنٛدِ سلامتی خٲطرٕ پرو اکھ سلام۔ اختر صٲبٕنۍ کینٛہہ شعر، کینٛہہ نوحن ہٕنٛدۍ کینٛہہ اکھ مِصرٕ چھُ مےٚ لیوٚکھمُت، اکھ زیادٕ پرنہٕ بہٕ کینٛہہ زٕ، یِم نہ پٔزی پٲٹھۍ دِلس چھلنی چھِ کران، یِم جگر چھِ ژٹان۔ نوحہ وننٕچ چھَنہٕ ضروٗرت، اگر یِہوٚے مِصرٕ اِنسان راتس دۄہرایہِ نہ، کوٗتاہ وَدِ۔ یَتھ مجموعس منٛز یُس مےٚ شعر اکھ وُچھ، اکھ مرثی مِصرٕ وُچھ، اکھ نوحُک مِصرٕ وُچھ، جناب زینب سلام اللہ علیہا ونان، کوٚٹھ تھٔکۍ امام حسینس علی اکبرس ژھانٛڈان۔ پٔترٕ دود چھُ کیٛاہ؟ امام حسین۔ یہِ چھُنہ سیوٚدُے جگرس منٛز، یہِ چھُنہ سیوٚدُے دِلس منٛز گژھان یہِ مِصرٕ۔ اگر تُہۍ ؤنِو، یہِ چھُنہٕ اختر صٲبُن پننہِ قلمہٕ سۭتۍ لیوٚکھمُت کینٛہہ۔ یہِ آسہِ تَتھ عرفانس پٮ۪ٹھ ووتمُت زِ أمِس آسہِ کربلا برونٛہہ کَنہِ آمُت، پتہٕ آسہِ أمِس سُہ امام حسین سُنٛد سُہ پیوٚمُت یاد زِ امام حسینس کِتھ پٲٹھۍ تھٔکۍ یِم کوٚٹھۍ کربلاہس منٛز علی اکبر۔ نٔمۍ نٔمۍ اوس پھیران، نٔمۍ نٔمۍ اوس کربلا مٲدانس پھیران۔ پوٚترٕ دود چھُ کیٛاہ امام حسین زانان۔ اختر صٲبَس چھِ کینٛہہ مجموعس منٛز یِم أمۍ لیکھمٕتۍ چھِ نا، کینٛہہ شعر چھِ یِم ہمیشہِ زِندٕ روزان، کینٛہہ نوحہ چھِ یِم ہمیشہِ زِندٕ روزان۔ تہٕ ییٚمہِ ساتہٕ نوحہ زِندٕ روزِ نا، نوحہ پرن وول تہِ چھُ زِندٕ روزان۔ نوحو ذٔریعہٕ چھُ نوحہ ونن وول زِندٕ روزان۔ اگرے نوحہ زِندٕ روٗد، یہِ یِیہِ واریاہس کالس پرنہٕ، شاید قیامتس تام یِیہِ پرنہٕ۔ کٲشِر زبان، اردو زبان ییٖتِس کالس چھِ، ییٖتِس کالس یِن یِم نوحہ پرنہٕ۔ تہٕ ییٖتِس کالس یِم نوحہ یِن پرنہٕ، اختر صٲبس آسن تِم ثواب واتان۔ یہِ چھُ اکھ بوٚڑ صدقے جاریہ زِ قلمس دِژٕن حرکت، قیامتس تام روزِ اہلِ ایٖمانن ہُنٛد اوٚش وسان۔ یِمنٕے زٕ شعرن منٛز ووٚنوٕ تۄہہِ اکھ، تۄہہِ پیٚیو سورُے پتہٕ سورُے نوحہ پیٚیو تۄہہِ یاد۔ بہٕ وَنہٕ اَکُے زِندٕ شعر مےٚ یُس چھُ۔ زِندٕ شعر۔ جناب زینب سلام اللہ علیہا۔ ییٚلہِ واتہِ وق مےٚ مرنُن، بابو مےٚ کم ودن۔ بابو پکان تھٔچ سٕے تھٔچ شام۔ أمۍ نوحن تھوٚو اختر صٲب زِندٕ قیامتس تام۔ سیوٚد سیوٚد۔ یہِ اکھ نوحہ چھُنہ، أمۍ تھوٚو اختر صٲب زِندٕ قیامتس تام۔ دراصل یہِ شعر چھُنہ، یہِ چھُ امام حسین سٕنٛدِس غمس اکھ زبان دِوان۔ یہِ زبان بناون وول کُس چھُ؟ یہِ زبان بناون وول چھُ اختر صٲب۔ غمِ حسینس اگرے زبان دِمو، سُہ چھُ یِہوٚے نوحہ۔ کوٗتاہ بیٛاکھ چیٖز روزِ أمۍ سُنٛد ہمیشہِ، ییٖتِس کالَس کٲشِر زبان چھِ، تیٖتِس کالَس روزِ أمۍ سُنٛد یہِ نوحہٕ زِندٕ۔ تُہۍ کٔرِو سٲری مےٚ سۭتۍ اتفاق اکھ۔ تۄہہِ آسیو سارنٕے یہِ نوحہٕ آسیو تۄہہِ سارنٕے یاد۔ یَتھ منٛز نہ چھِ وَنان، مُشکِل مِٹیو چھُم شامُک سفر پاپو کوٚرمُت۔ یہِ کیُتھ مِصرع چھُ؟ کِتھ پٲٹھۍ چھُ جذبات اَتھ سٲرسٕے أکِس مِصرَس منٛز، اَتھ سٲرسٕے نوحَس منٛز؟ مرگن بہٕ أنمٕژ زیٖر چھَس، زینب چھِ ہُشارو۔ مُشکِل مےٚ چھُم شامُک سفر پاپو کوٚرمُت۔ اکھ چیٖز چھُ، أسۍ چھِ سورُے وَنان مسجدن منٛز، یہِ کربلاہَس منٛز گوٚو، یہِ اہلِ بیتن سۭتۍ کربلاہَس منٛز روا آو تھاونہٕ۔ چاہے سُہ تشنگی آسہِ، بۄچھِ ہوٚت روزُن آسہِ، تریشہِ ہوٚت روزُن آسہِ، اسیٖر کرُن آسہِ، زنجیٖرٕ تِمن گنٛڈٕنۍ آسہِ، خیمہٕ زالٕنۍ آسن، بٲنٛدۍ وانَس منٛز دِنۍ آسن، سر ژَٹٕنۍ آسن، سر نیزس پٮ۪ٹھ کھالٕنۍ آسن، یہِ چھُ سورُے ووٚنمُت، یہِ چھُ سورُے اختر صٲبن ووٚنمُت۔ مگر یہِ وننس چھُ سوال، یہِ وننس چھُ سوال۔ مگر یہِ شعر تہٕ یہِ نوحہٕ گژھِ اہلِ بیتن ہٕنٛدۍ فضٲیِل تہِ وَنُن۔ یہِ گژھِ نہٕ یُتُے یوت وَنُن زِ ظٲلمو کیٛاہ کوٚر اہلِ بیتن سۭتۍ۔ یہِ گژھِ یہِ تہِ وَنُن زِ اہلِ بیتو کیٛاہ پیغام دیُت پننیو قۄربٲنیو سۭتۍ۔ تِم کِتھ پٲٹھۍ ؤتھۍ ظُلمَس خلاف؟ تِمو کِتھ پٲٹھۍ کٔر حقٕچ حمایت؟ عزت نفس یُس وفادٲری، خدا پرستی ہُنٛد درس یُس یِمو دیُت۔ ہُہ وَنُن، یہِ ترٛاونایہِ سانٮ۪ن أچھو منٛز اوٚش۔ مگر اگر یہِ نوحَس منٛز یہِ تہِ چیٖز شٲمِل بیٛاکھ آسہِ، یہِ بڑایہِ اَسہِ جذبہٕ، یہِ بڑایہِ اَسہِ شعور۔ اگرچہِ اختر صٲبنِس اتھ مجموعس منٛز زیادٕ یہِ رثٲیی زبان چھِ، مگر انقلٲبی لہجہٕ تہِ چھُ کُنہِ کُنہِ جایہِ لبنہٕ یِوان، خصوٗصاً اردوٗ شعرن منٛز چھُ لبنہٕ یِوان۔ اکھ اردوٗ شعر پرٕ بہٕ تۄہہِ، تُہۍ ہیٚکِو امام حسین کمہِ خٲطرٕ فلسفۂ کربلا بیان کران۔ تیری نماز عصر پر عبادتوں کو ناز ہے، میرے شہید بے خطا شہادتوں پر ناز ہے۔ سنا گیا جو سنام کی نوک پر قرآن، قرآن کی ان آیتوں کو ناز ہے۔ صدا ہے عرش پر حسین سا نہ کوئی ہے نہ کوئی آئے گا۔ ییٚمہِ ساتہٕ أسۍ وٕچھو نا، اسلام، ایمان، کربلا اَسہِ ہیٚچھناوان چھُ، سُہ تہِ چھُ یِمن۔ کُس اسلام تہٕ کُس ایمان؟ کُس اسلامٕچ تصویٖر دِژ امام حسین علیہ السلامن اَسہِ کربلاہَس منٛز؟ ایک تیرے ہی دم سے دنیا میں ایمان رہا، اسلام رہا، اور بجھ کے چراغ شام رہا، باقی نہ یزیدی نام رہا۔ اپنے ہی جگر کے ٹکڑوں سے آباد کیا ہے ویرانہ۔ اگر کربلٕچ معنویت وٕچھو، یِہنٛدٮ۪ن اشعارن منٛز کربلاہَس منٛز کۄس روحٲنیت چھِ، کربلاہَس منٛز کۄس معنویت چھِ، تَمیُک تہِ چھُ اظہار کران اختر صٲب۔ کِتھ پٲٹھۍ؟ اس اسلام پر سب قربان کیا، غربت میں لٹایا گھر اپنا۔ اللہ وہ شوق شہادت میں سجدے میں سر کٹایا اپنا۔ وہ سوکھی زبان پر حمد خدا، وہ سوکھی زبان پر حمد خدا اور دین نبی پر مر جانا۔ یہِ چھُ نا معنویت کربلا۔ اوٚش چھُ ٹھیٖک، مگر اَسہِ چھُ دُنیاہَس پیغام تہِ واتناوُن۔ یِمَن نوحہ خوانَن چھُس بہٕ التماس کران، ییٚمہِ ساتہٕ ٹھیٖک چھُ، أسۍ چھِ أنٛدرٕ کَنٮ۪تھ نوحہ پَران، دِلَس چھُ تسکیٖن گژھان، پَتہٕ جِگرٕ کِس داغَس یُس اِمام حُسین سٕنٛدِ شہادت سۭتۍ سانٮ۪ن دِلَن پٮ۪ٹھ چھُ لوٚگمُت، تَتھ چھِ یِمو أچھو سۭتۍ مرہم گژھان۔ مگر اَسہِ چھُ اَکھ بیٛاکھ رِسالت وصوٗل یہِ زِ اِمام حُسین سُنٛد پیغام چھُ دُنیاہَس تانٮ۪تھ واتناوُن۔ اس لیے یُس نوحہ أنٛدرٕ کَنہِ پَرو، شاید سُہ چھُنہٕ نیٚبرٕ کَنہِ پَرُن کینٛہہ۔ نیٚبرٕ کَنہِ چھُ بَدلٕے چیٖز پَرُن، ییٚمیُک نہ اَسہِ دُنیاہَس اَکھ درس دِیُن۔ پٮ۪ٹھ جناب زینب سلام اللہ علیہا سُنٛد وَدُن، تٔمۍ سٕنٛز سۄ مظلوٗمیت، تٔمۍ سٕنٛز زنجیٖرن منٛز آسُن، سورُے چھُ اختر صٲب بیان کران۔ اختر صٲبن چھِ پننِس اتھ شعری مجموعس منٛز یِم تہِ کردار کربلاہس منٛز چھِ نا، سٲری چھِ پوٗرٕ آب و تابہٕ سان بیان کٔرمٕتۍ۔ حضرت علی اکبر علیہ السلام، حضرت علی اصغر علیہ السلام، حضرت عباس علمدار علیہ السلام، حضرت سکینہ، بیمار فاطمہ، حتیٰ فضہ سُنٛد۔ جناب زینب سُنٛد ییٚمہِ ساتہٕ نعوت چھِ پران، تَتھ منٛز چھِ جناب زینب سٕنٛز سۄ سٲرٕے مظلومیت وَنان، یۄس اکھ ام المصائب وٕچھِتھ تٔمۍ، بٔنِتھ تٔمۍ وٕچھ۔ مگر جناب زینبس أکِس جایہِ پیش کران چھُ سردار زینب یتیٖم کاروانس۔ یوٗتاہ اوس سختی، یوٗتاہ اوس مظلومیت، یوٗتاہ اوس ظُلُم۔ مگر یۄس ذمہٕ دٲری جناب زینبس ٲس نا، سۄ سردٲری قافلے سالار آسُن، سُہ تہِ چھُنہٕ أمۍ بیان۔ یتیٖم کاروان اوس، مگر سردار اوس ضروٗری۔ تہٕ سردار بنے جناب زینب سردار۔ مگر یہِ سردٲری تہِ کِتھ ٲس؟ کٔرِتھ رز امامس پکان شہرِ شامس، کٔرِتھ خاک بر سر فدا شاہ حسینس۔ اختر صٲب، ژےٚ کتہِ چھُتھ یہِ زبان أنمٕژ، ژےٚ کتہِ چھُتھ یِم جذبات أنمٕتۍ؟ اگر نہٕ حضرت زہرا آسہِ ژےٚ مدد کوٚرمُت، تیٚلہِ کُس کَری مدد؟ جناب زینبس یۄس ذمہٕ دٲری ٲس نا، جناب زینبن نِبٲو سۄ ذمہٕ دٲری، اَسہِ چھُ سۄے ذمہٕ دٲری وٕنکیٚنس واتناوٕنۍ۔ شیعہ آسُن ہا گوٚو ذمہٕ دٲری، کربلٲیی آسُن ہا گوٚو ذمہٕ دٲری، کربلا یاد کرُن ہا گوٚو اکھ ریسپانسبلٹی، سۄے ہا چھُو تۄہہِ نِباوٕنۍ۔ مےٚ اوس ووٚنمُت تِمن شاید 10 منٹ چھِ، مگر مےٚ کھیٚیہِ شاید 10 منٹو پتہٕ۔ اس لیے اتھ تناظرس منٛز جناب اختر صٲبٕنۍ یہِ کاوش، یہِ چھِ قابلِ قدر، یہِ چھِ قابلِ ستٲیِش۔ اکھ نوحہ لیکھُن چھُنہٕ فقط آسان اکھ شٲعری، اکھ نوحہ لیکھُن چھُ تاریخس پٮ۪ٹھ گژھِ نظر آسٕنۍ، عقیدتس پٮ۪ٹھ گژھِ نظر آسٕنۍ، جذباتن پٮ۪ٹھ گژھِ نظر آسٕنۍ، ذمہٕ دٲری ہُنٛد احساس گژھِ آسُن، پتہٕ چھُ اکھ شٲعر اکھ نوحہ۔ یہِ چھُنہٕ فقط شٲعری کرٕنۍ۔ تہٕ ژور مجموعہٕ ییٚمہِ ساتہٕ أمۍ کٔرۍ، اَمہِ سۭتۍ توٚر فِکرِ، یِمن چھِ ادبی صلٲحیت سارے وقف تھٲومٕژ اہلِ بیت علیہم السلام۔ اس لیے کرو دعا، اللہ تعالیٰ دِ یِہنٛدِس قلمس مزید برکت، اللہ تعالیٰ دِ یِمن صحت و توفیق۔ یِہٕنٛز یہِ کاوش یۄس یِمو چھِ کٔرمٕژ، یِم یِنہٕ واجٮ۪ن نسلہٕ چھِ، تِہنٛدِ خٲطرٕ بٔنِن سُہ سرمایہ عزاداری تہٕ سرمایہ معرفت۔ تہٕ بوٚڑ دعا کرو تُہنٛدِ خٲطرٕ تہِ، وَنن والٮ۪ن خٲطرٕ، لیکھن والٮ۪ن خٲطرٕ، پرن والٮ۪ن خٲطرٕ تہِ۔ اللہ تعالیٰ مہ واتنٲوِنو کُنہِ غمس منٛز، ماسوائے غمِ حسین۔ ٲخرس پٮ۪ٹھ یہِ کِتاب شایع کرنہٕ خٲطرٕ یِم تہِ یتھ تقریٖبس منٛز یِم انعقاد کرن وٲلۍ چھِ، خصوٗصاً دائرۂ حسینیہ باگم پورہ، یِمن ہُنٛد چھُس بہٕ تشکر کران، یِمو واتنو یہِ سرمایہِ دُنیاہس تامَتھ، یہِ کِتاب چھاپ کٔرِتھ۔ دعا کرو امام حسین علیہ السلام روٗزِن اَسہِ رٲضی۔ امام حسین علیہ السلام سٕنٛدِس پیغامس دِیِن اَسہِ توفیق یہِ پیغام واتناوُن دُنیاہس تامَتھ۔ تہٕ اَسہِ دِیِن توفیق امام حسین سٕنٛدِس سیٖرتس پٮ۪ٹھ، تِمن ہٕنٛدٮ۪ن ارشاداتن پٮ۪ٹھ عمل کرنس۔ یِمنٕے جایَن چھِ أسۍ شفاعت لبان، یِمنٕے جایَن چھِ أسۍ حاجات تہِ لبان، یِمنٕے جایَن چھِ أسۍ پنٕنۍ مسٲیِل تہِ حل کران۔ دراصل وٕنکیٚنَس چھُ یَتھ ییٚمہِ علاقُک، ییٚمہِ محلُک، ییٚمہِ علاقُک اکھ جوان موت و حیات کِس کشمکشس منٛز، جناب راشد علی، اللہ تعالیٰ دِیِن تٔمِس شفایہِ کامل۔ بحق امام حسین علیہ السلام، بحق زین العابدین بیمار کربلا علیہ السلام، اللہ تعالیٰ کٔرِن تٔمِس شفایہِ کامل و عاجل عطا۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ بے اولاد مومنن کٔرِن اولاد صالح عطا۔ أمِس بیمارس، بیٚیہِ مورد نظر بیمارن، ملتمس بیمارن، سارنٕے کٔرِن شفایہِ کامل و عاجل عطا۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ أسۍ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ شریٖک۔ انشاءاللہ سُہ محرم تہِ واتنٲوِن، ییٚمہِ ساتہٕ اَسہِ درمیان سٲنِسٕے دٲیرس منٛز وقتُک امام، امام زمان آسو، أسۍ آسو تٔمِس أنٛدۍ أنٛدۍ امام حسین علیہ السلام سٕنٛدِ، تٔمۍ سٕنٛدِ جدِ امجد سٕنٛز عزادٲری کران۔ ہدیہ محمد و آل محمد صلوات۔ اور محمد والٮ۪ن پٔرِو صلوات۔ اللهم صل على محمد وآل کمیٹی باقٕے۔ اس پیج پہ لائیو، ہم پیج پہ لائیو بوائے۔ اس پیج، اس پیج۔ جناب، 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 جناب۔ شام۔